إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما، ومن يعص الله ورسوله فقد ضل وغوى. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد عليه الصلاة والسلام، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله عز من قائل، أستعيذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما كفر سليمان ولكن الشياطين كفروا يعلمون الناس السحر. وقال النبي صلى الله عليه وسلم: اجتنبوا السبع الموبقات. قالوا: وما هي يا رسول الله صلى الله عليه وسلم؟ قال: الشرك بالله والسحر، إلى آخر الحديث، أو كما قال عليه الصلاة والسلام. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. رب ارحمهما كما ربيانا صغيرا. رب ارحمهما كما ربيانا صغيرا. رب ارحمهما كما ربيانا صغيرا. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. شروعس اندر ٲسِن تمام قسمٕکۍ حمد و ثنا اللہ تعالیٰ ہس کُنتھ، اور درود و سلام، صلوات و سلام ٲسِن بر ذات اقدس و اطہر محمد رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ۔ رب کائنات، ییٚمۍ أسۍ زانرٲے بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم زِ کیٛاہ چھُ أکِس انسان سٕنٛدِ خٲطرٕ خٲر اور کیٛاہ چھُ أکِس انسان سٕنٛدِ خٲطرٕ شر۔ اور اَمہِ پتہٕ کوٚرُکھ بیان، بہتریٖن شخص چھُ سُہ یُس پننِس بٲیِس آسہِ خٲر واتناوان، اور بدتریٖن شخص چھُ سُہ یُس پننِس مُسلمان بٲے سٕنٛدِ خٲطرٕ آسہِ شر یژھان۔ وٕنکیٚس چھِ أسۍ وٕچھان، سٲنِس معاشرس اندر چھِ خٲر یِوان کم لبنہٕ اور شر چھُ یِوان زیادٕ لبنہٕ۔ یِمو شرو اندر چھُ اکھ عظیٖم تریٖن تہٕ خطرناک تریٖن شر یِوان لبنہٕ، یُس زن سٲنِس پٔتمِس موضوعس سۭتۍ چھُ تعلق تھاوان، نواقض الاسلامس سۭتۍ، زِ کم چھِ تِم چیٖز یِم أکِس اِنسانس شریعت اسلامیہ منٛز، یعنی اسلام کہِ دٲیرٕ منٛز چھُ نٮ۪بر کڑان تہٕ کٲفِر بناوان۔ اسہِ کریو تِمو منٛز اکھ چیٖز بیان، سُہ ہسا گوٚو السحر، یعنی جادو کرُن۔ جادو کرنہٕ سۭتۍ چھُ اکھ اِنسان، یا جادوٕچ تصدیٖق کرنہٕ سۭتۍ چھُ اکھ اِنسان دایرٕ اسلام منٛز خٲرج گژھان۔ اللہ تعالیٰ دِیِن اسہِ امہِ چیٖز نِش نجات۔ اور آز انشاءاللہ کرو أسۍ بیان اتھ جادوس متعلق، اور اتھ متعلق کرو أسۍ مختلف نکات بیان۔ گۄڈٕنیتھ وٕچھو أسۍ یہِ سحر آمُت کتٮ۪ن چھُ۔ لُکن ہُنٛد اوس یہِ کنسپٹ زِ سحرُک یُس زن یعنی ماسٹر چھُ، آرگنائزر چھُ، بناون وول چھُ، سُہ ہسا چھُ سلیمان علیہ الصلوۃ والسلام۔ لیکن اللہ تعالیٰ ہن کوٚر اتھ کتھِ انکار۔ اللہ تعالیٰ چھُ قرآن مجیدس اندر بیان کران، سورۃ البقرہس اندر آیت نمبر 102، زِ لوٗکھ چھِ ونان جادوُک فاؤنڈر، جادو بناون وول ہسا چھُ سلیمان علیہ الصلوۃ والسلام۔ مگر رب چھُ کران بیان، وما کفر سلیمان۔ حالانکہ اللہ تعالیٰ گوٚژھ ونُن زِ سلیمان علیہ الصلوۃ والسلامن کوٚر نہٕ جادو ایجاد کِہیٖنۍ تہِ نہٕ، مگر وٕچھِو ربن کیٛاہ ووٚن۔ رب چھُنہٕ ونان جادو کینٛہہ، رب چھُ ونان وما کفر سلیمان۔ سلیمانن کوٚر نہٕ کفر کینٛہہ۔ گوٚو اتٮ۪ن چھُ تران فکرِ، جادوس دیُت پانہٕ ناو اللہ تعالیٰ ہن، یہِ ہسا چھُ کفر۔ گوٚو اللہ تعالیٰ چھُ ونان جادوُک فاؤنڈر چھُنہٕ یعنی سلیمان علیہ الصلوۃ والسلام کِہیٖنۍ تہِ۔ تیٚلہِ کُس چھُ؟ تیٚلہِ کُس چھُ یہِ جادو بناون وول اور یہِ برونٛہہ پکناون وول؟ رب چھُ کران بیان، ولکن الشیاطین کفروا، بلکہ شیطانو کوٚر کفر۔ بیٚیہِ تہِ ونان اللہ تعالیٰ جادو بدلہٕ کیٛاہ کران استعمال؟ کفر۔ گوٚو جادو بناون وول، جادو برونٛہہ پکناون وول، یہِ چھُ شیطان سٕنٛز کٲم، یہِ چھِ شیطٲنی عمل۔ اور تِمو کیٛاہ کوٚر؟ وۄنۍ چھُ کران رب بیان، یعلمون الناس السحر، یِمو ہیٚچھنٲے لُکھ جادو کرٕنۍ۔ گوٚو اتٮ۪تھ چھُ تران فکرِ جادوُک یُس زن اصل منبع چھُ، آگُر چھُ، سُہ چھُ شیطان۔ یہِ چھُ شیطان سٕنٛز کٲرِستٲنی زِ سُہ چھُ ہیٚچھناوان لُکن زِ کِتھ کٔنٮ۪تھ کٔرِو تُہۍ جادو۔ اور اتھ جادوس متعلق فرمو نبی اکرم صلی اللہ علیہ وسلمو، متفق علیہ چھِ روایت، بیان کوٚر رسول اکرم صلی اللہ علیہ وسلمو، اجتنبوا، لُکو بٔچِو، السبع الموبقات، تِمو ستو کامیو نِش یِم تۄہہِ ہلاک تھاونو کٔرِتھ۔ گوٚو أکِس مُسلمانس چھُ وٕچھُن وۄنۍ تِم کم ستھ چیٖز چھِ یِم میٲنِس ایٖمانس لٔڑ پار کران۔ بیان کوٚر رسول اکرم صلی اللہ علیہ وسلمو، تِمو منٛز گۄڈٕنیُک چیٖز یُس ژےٚ بالکل ہلاک تھایی کٔرِتھ دُنیاہس اندر تہِ تہٕ ٲخرتس اندر تہِ، سُہ گوٚو الشرک باللہ۔ رۄبِ کائناتس سۭتۍ ییٚلہِ ژٕ شرکوت بناوکھ، ییٚلہِ ژٕ رۄبِ کائناتس سۭتۍ سۭتۍ بیٚیِس کٲنٛسہِ اولاد منٛگکھ، بیٚیِس کٲنٛسہِ رزق منٛگکھ، بیٚیِس کٲنٛسہِ یاوری منٛگکھ، بیٚیِس کٲنٛسہِ امتحانن اندر کامیٲبی منٛگکھ، تمہِ ساتہٕ سمجھِ زِ ژٕ گوٚکھ ہلاک۔ اور تُہۍ وٕچھِو امہِ پتہٕ دوٚیِم چیٖز، شرکہٕ پتہٕ دوٚیِم درجہٕ، یُس ہلاک کرن والیو چیٖزو منٛز یُس بیان کوٚر رسول اکرم صلی اللہ علیہ وسلمو، سُہ کوٚر بیان والسحر، بیٚیہِ گوٚو جادو کرُن۔ جادو کرنہٕ سۭتۍ چھُ اکھ انسان ہلاک کرنہٕ یِوان۔ أمۍ سٕنٛدِ خٲطرٕ چھُ اللہ تعالیٰ ہلاکت لیکھان۔ گوٚو یُس یہِ جادو چھُ، یہِ چھِ ہلاکت خیز عمل۔ لہذا أکِس مُسلمانس پزِ بچُن امہِ جادو نِش۔ اور تُہۍ چھِو وٕچھان سانہِ سوسایٹی اندر چھُ وٕنکیٚس گرٕ پتہٕ گرٕ چھُ یِوان یہِ سحر لبنہٕ۔ اکہِ طریٖقہٕ تہٕ بیٚیہِ طریٖقہٕ چھُ یِوان یہِ سحر، یہِ جادو سٲنِس یتھ معاشرس اندر لبنہٕ۔ وۄنۍ وٕچھو أسۍ، یہِ سحر گوٚو کیٛاہ؟ شریعت اسلامیس کیٛاہ چھُ، یعنی کیٛاہ چھُ اَسہِ اَتھ مُتعلِق ہدایات دِوان؟ گۄڈٕنیتھٕے وٕچھو أسۍ سحر کیٛاہ گوٚو لُغتاً۔ سحر چھُ وَنان لُغتاً الخداع، دھوکہٕ دیُن۔ اَتھ منٛز چھُ دھوکَے یوت آسان اَتھ سحرَس اندر۔ اور دوٚیِم چیٖز استمالہ، اَتھ منٛز چھُ مٲیِل یِوان کانٛہہ شخص پانَس کُنَتھ کرنہٕ۔ گوٚو چھُ لُغتاً، لغتاً چھِ أسۍ وَنان جادو کَتھ؟ زِ کانٛہہ دھوکہٕ دیُن یا یِتھَے کٔنٮ۪تھ کانٛہہ مٲیِل کَرُن یا یِتھَے کٔنٮ۪تھ چھُ علماء کرامو کوٚرمُت بیان، كل ما خفي سببه، پرٛٮ۪تھ کانٛہہ سُہ چیٖز ییٚمیُک سبب پوشیٖدٕ آسہِ، ژوٗرٕ آسہِ، فِکرے آسہِ نہٕ تران أمۍ کِتھ کٔنۍ کوٚر یہِ، اَتھ وَنو جادو۔ گوٚو اَتھ یُس یہِ چیٖز چھُ، اَتھ چھِ أسۍ وَنان شریعت اسلامیہ سٕنٛدِ رٔنگۍ بالکل، یعنی فی الحال چھِ أسۍ کران لغوی بحث، لغتس منٛز چھِ أسۍ وَنان اَتھ سحر، یہِ ہسا گوٚو جادو۔ اَمہِ پتہٕ وٕچھو أسۍ اصطلاحی طور۔ اصطلاحی طور چھُ کران بیان ابن قدامہ المقدسی الحنبلی رحمۃ اللہ علیہ، بیان کران جادو ہسا گوٚو عزائم ورقى وعقد يؤثر في القلوب والأبدان۔ یہِ ہسا چھِ عزائم، یِم ہسا چھِ تِم ہتھ کنڈ، یِم زن پھۄکھ دِنہٕ سۭتۍ چھِ یِوان کرنہٕ یا گنٛڈ ترٛاونہٕ سۭتۍ چھِ یِوان کرنہٕ۔ اور اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ اَمہِ سۭتۍ چھُ أکِس اِنسان سٕنٛدِس دِلس پٮ۪ٹھ اثر گژھان، یا تہِ چھُ أہنٛدِس جسمس پٮ۪ٹھ اثر گژھان۔ فيمرض ويقتل، یا تہِ چھُ یِوان یہِ بٮ۪مار کرنہٕ یہِ اِنسان، یا تہِ چھُ یِوان بعض اوقات اَمہِ جودٕ سۭتۍ یہِ قتل کرنہٕ۔ یہِ چھُ پھاسہِ کھالان پنُن پان، أمِس چھُکھ آسان جود کوٚرمُت۔ ويفرق بين المرء وزوجه، اور اَمہِ جادو سۭتۍ چھِ زٕ بٲژ یِوان اکھ أکِس نِش جُدا کرنہٕ۔ بٲژ زٕ خۄشحال زندگی ٲسۍ راتھ تام گُزاران، پگاہ چھُ گژھان اعلان، ہے فلٲنۍ سُنٛد گرٕ ہسا وٲتۍزیو 1 بجہِ، اَتہِ چھےٚ طلاقٕچ مجلس۔ یہِ چھُ جادو، یہِ چھُ جادو سانہِ سوسایٹی منٛز یِوان کرنہٕ زِ اصل گِنٛدان ٲسۍ پانہٕ ؤنۍ بٲژ زٕ، رٕژن سان ٲسۍ اکھ أکِس سۭتۍ پیش یِوان راتھ تام، مگر آز چھُ الگ، آز چھُ اکھ أکِس سُنٛد بُتھ وٕچھُن تہِ نہٕ برداشت کران کِہیٖنۍ تہِ نہٕ۔ یہِ چھُ سورُے جودٕ کمال، یہِ چھُ سورُے جادٕ سۭتۍ یِوان کرنہٕ۔ اور یی چھُ ابن قدامہ مقدسی حنبلی رحمۃ اللہ علیہ بیان کران، دپان امہِ سۭتۍ ہسا چھِ زٕ بٲژ یِوان اکھ أکِس سۭتۍ الگ کرنہٕ۔ ويأخذ أحد الزوجين عن صاحبه، یا أسۍ وَنو، یعنی اکھ چھُ یِوان بیٚیِس نِش رُکناونہٕ کُنہِ تہِ طریٖقہٕ۔ یِمن منٛز چھُ سُہ محبت، سُہ لول، سُہ پیار چھُنہٕ پتہٕ یِمن منٛز روزان کٕہٕنۍ تہِ، ییٚلہِ یِمن جادو چھُ یِوان کرنہٕ۔ اور جادو کرن وول، بعض اوقات چھُ آسان جادو کرن وول پننی موج۔ دپان، یہِ مےٚ گژھِ نہٕ یِم اِکٹھے روزُن کینٛہہ، أمِس آسان أمِس نۄشہِ سۭتۍ لڑٲے اور یہِ واتناوان دۄنوٕنی تکلیٖف۔ اَسہِ نِش چھِ یِم کیسز تہِ یِوان۔ اور جادو چھُ سانہِ سوسایٹی اندر وٕنکیٚس پیٖکس پٮ۪ٹھ۔ تُہۍ ٲسِو وٕچھان، پرٛٮ۪تھ دۄہ چھُ نوٚو کانٛہہ ویٖڈیو یِوان۔ مٔنٛزۍ چھُکھ آسان، یعنی کانٛہہ گُڑِنۍ چھِ آسان، تٔمِس چھِ آسان سٕژنہِ ٹھاسمٕژ۔ راتھٕے اوسُس بہٕ ویٖڈیو اکھ وٕچھان، ژۄچہِ ٲسۍ لیکھِتھ، یعنی ژۄچہِ آسہٕ، تَتھ اوس پٮ۪ٹھ کَنۍ لیکھِتھ کیٛاہ تام، یعنی تٲویٖز ٲسۍ۔ راتھ ٲس مےٚ اکھ پنٕنۍ بیٚنہِ کران فون، دوٚپُکھ، سانہِ تھوٚو ہمسایو سٲنِس فرجس منٛز تھوٚوُکھ کیٛاہ تام، مگر تَتہِ چھِ بادام پانٛژھ شےٚ، تِم چھِ ہیٚرِ کَنۍ پھٕٹرٲیِتھ، اَسہِ توٚر نہٕ فِکرے یہِ کیٛاہ۔ دوٚپمَکھ، ہے، یہِ ہیٚکہِ جود ٲسِتھ، یہِ کٔرِو تُہۍ جلدی پننہِ گرٕ منٛز نٮ۪بر۔ تُہۍ وٕچھِو، یعنی پرٛٮ۪تھ کانٛہہ طریٖقہٕ چھُ مُسلمان وٕنکیٚس اپناوان بیٚیِس شر واتناونہٕ خٲطرٕ۔ اور یہِ چھُ جود، اَمہِ نِش چھُ بچنٕچ ضروٗرت۔ اَمہِ پتہٕ وٕچھو أسۍ بیٛاکھ اکھ چیٖز، سُہ گوٚو کیٛاہ واقعی چھِ جود چھا دُنیاہَس اندر موٗجوٗد کِنہٕ نہ؟ یہِ چھُ ختم گوٚمُت کِنہٕ یہِ اوسُے نہٕ زانٛہہ؟ اَتھ مُتعلِق چھُ کران بیان امام قرطبی رحمۃ اللہ علیہ، بیان کران، ذهب أهل السنة إلى أن السحر ثابت وله حقيقة۔ دپان، اہل السنہ ہسا چھِ یتھ کُنتھ گٔمٕتۍ زِ سحر یہِ ہسا چھُ ثابت اور اتھ ہسا چھِ پنٕنۍ اکھ حقیٖقت۔ کیازِ؟ تِکیازِ یِم زن معتزلہ ٲسۍ، معتزلہ چھُ اکھ گمراہ فرقہٕ درٛامُت، یعنی یِمو زن کینٛہہ اسماء و صفاتن اندر چھِ یِم تاویل کران، اور بیٛاکھ اکھ چھِ یِمن منٛز یہِ چیٖز، یِم چھِنہٕ جود مانان، یِم چھِ ونان جودس ہسا چھِنہٕ حقیٖقت کِہیٖنۍ تہِ نہٕ۔ لیکن أکِس اِنسانَس پٮ۪ٹھ چھُ ضروٗری زِ یہِ آسہِ وَنان، آ، جود چھُ۔ کیٛازِ اگر أمۍ جودَس کوٚر نا اِنکار، تیٚلہِ کوٚرُن تِمَن احادیٖثَن تہِ اِنکار، یِمَن منٛز بیان چھُ آمُت کرنہٕ، جود کوٚرُکھ حضرت محمد عربی صلی اللہ علیہ وسلم تہِ۔ تِمَن تہِ آو جود کرنہٕ، تِمَن تہِ کوٚرُکھ یعنی جود أکۍ زَنہِ۔ وۄنۍ چھُ تیٚلہِ تِمَن احادیٖثَن تہِ اِنکار کران، لہذا جود چھُ اور یہِ روزِ برابر قیامتَس تام۔ اور امہِ پتہٕ وٕچھو أسۍ اتھ جودس کم قٕسم چھِ، کمہِ اعتبار زِ کِتھ کٔنٮ۪تھ چھِ یِم جادوگر یِم جادو حٲصِل کران۔ انشاءاللہ یہِ چھُ طویل اکھ موضوع، لیکن اور بیان چھِ کران گۄڈٕنیُک یِتھ کٔنۍ یِم جادو چھِ کران یعنی حٲصِل، سُہ گوٚو السحر يستعان فيه بالكواكب، یِم چھِ جادو کران حٲصِل، یِم جادوگر، یِم چھِ تارکن مدد ہٮ۪وان۔ یہِ چھُ جادوُک اکھ قٕسم، یِتھ کٔنۍ یِم حٲصِل چھِ کران۔ یہِ جادو کتہِ چھِ یِم حٲصِل کران؟ تارکن مدد ہٮ۪تھ۔ چھِ تارکن سجدٕ کران، زوٗنہِ سجدٕ کران، یِمن چیٖزن سجدٕ کٔرِتھ جادو حٲصِل کران۔ اور اتھ متعلق چھُ تفسیرس اندر امام شنقیطی رحمۃ اللہ علیہ بیان کران، "ان هذا النوع من السحر کفر بلا خلاف۔" دپان یُس ہسا یہِ تارکن یُس انسان مدد ہیٚیہِ، امہِ پتہٕ کرِ امہِ نِش جود حٲصِل، یہِ ہسا چھُ کفر اور اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ اختلاف۔ اتھ منٛز چھُنہٕ حنفی شافعی اختلاف، اتھ چھِ تمام اہل سنہ مانان زِ یُس یِتھ کٔنٮ۪تھ تارکن مدد ہٮ۪تھ آسہِ جود حٲصِل کران، یہِ ہسا چھُ کٲفر۔ أمۍ سٕنٛدِس کٲفر آسنس اندر چھُنہٕ کٕہٕنۍ تہِ شک۔ دوٚیِم یُس زن یِم، یعنی یہِ جادو چھُ، یعنی حٲصِل کران، سُہ گوٚو الاستعانة بالارواح الارضیہ وهم شیاطین الجن۔ یِم چھِ، یِم زن جِنیات چھِ آسان دُنیاہس اندر، یِمنٕے مدد ہٮ۪تھ، یعنی پتہٕ جود حٲصِل کران۔ یتھ أسۍ کٲشِر پٲٹھۍ چھِ ونان، یعنی أمِس چھُ جِن ماتحت۔ جِن ماتحت آسُن گوٚو، یہِ چھُ جادوگر۔ یہِ کٔرِ چون ایمان 2 سیکنڈن منٛز، ژےٚ لگی نہٕ پَیی۔ انشاءاللہ وٕچھو أسۍ سُہ تہِ برونٛہہ کُن، أسۍ کِتھ کٔنۍ پرٛزناووکھ کُس چھُ جادوگر تہٕ کُس چھُنہٕ۔ گوٚو، یہِ چھُ دوٚیِم چیٖز، یِم چھِ یِمنٕے شیطانن مدد ہٮ۪تھ یِمن نِش یہِ جادو حٲصِل کران۔ ترٛیٚیِم چیٖز، سُہ گوٚو بیان کران الشعوذہ، یعنی تُہۍ وٕچھِو بعض جادوگر، تِم ہاونو تۄہہِ اَتھٕ یِتھ کٔنٮ۪تھ۔ اَتہِ دَپنو چھا کینٛہہ؟ تُہۍ ؤنِو کِہیٖنۍ چھُنہٕ۔ اَمہِ پَتہٕ کَرَن اَتھٕ بنٛد، پَتہٕ ترٛاوَن بیٚیہِ، اَتہِ آسہِ رۄپَے۔ اَسہِ چھُ أچھَن دھوکہٕ لَگان۔ اور جادو چھُ وَنٲنی دھوکَس، یِتھ کٔنۍ مےٚ گۄڈٕنٮ۪تھٕے کوٚر بیان، جادو چھُ وَنٲنی دھوکَس، اَتہِ چھِ رۄپَے آسان۔ گوٚو، اَتھ چھِ وَنان، یہِ تہِ چھُ جادوُک اَکھ قٕسٕم اور یہِ تہِ چھُ بالکل کُفر۔ اور یِتھَے کٔنٮ۪تھ بیٛاکھ اَکھ یُس زَن یِم جادو چھُ آسان، سُہ گوٚو العقد والنفث فیہ۔ بعض اوقات چھِ یِم کُنہِ چیٖزَس منٛز پھۄکھ دِوان، بعض اوقات چھِ یِم کُنہِ چیٖزَس گنٛڈ ترٛاوان۔ یِتھ کٔنٮ۪تھ تہِ چھِ یِم جادو کران۔ اور اَتھ متعلق چھُ اَسہِ قرآنِ مجیدن فرمومُت، "ومن شر النفاثات فی العقد۔" رۄبا، أسۍ چھِ بیٚیہِ پناہ منٛگان تِمن نِش یِم پھۄکھ دِتھ گنٛڈ چھِ ترٛاوان۔ اَمہِ نِش أسۍ پناہ منٛگان نبی اکرم صلی اللہ علیہ وسلم۔ گوٚو، یِم چھِ مختلف چیٖز کٔرِتھ یہِ جادو حٲصِل کران تہٕ اَمہِ پتہٕ لُکن پٮ۪ٹھ اَمیُک اثر کران۔ اَمہِ پتہٕ وٕچھو أسۍ بیٛاکھ اکھ نۄقطہٕ، سُہ گوٚو آثار السحر و مفاسدہ۔ زِ یُس زن یہِ سحر، یُس زن یہِ جادو چھُ، اَمیُک کیٛاہ اثر چھُ آسان اور اَمہِ سۭتۍ کٕم کٕم نۄقصان چھِ گژھان۔ امام قرطبی رحمۃ اللہ علیہ چھُ بیان کران، "ولا ينكر أن السحر له تأثير في القلوب۔" دپان، اتھ ہسا یی نہٕ انکار کرنہٕ زِ جادو سۭتۍ چھُ أکِس انسان سٕنٛدِس دِلس پٮ۪ٹھ اثر پٮ۪وان۔ کِتھ کٔنٮ۪تھ؟ بالحب۔ راتھ تام چھُنہٕ آسان أمِس کٲنٛسے سۭتۍ محبت، راتھ تام چھُ آسان یہِ رِشتس انکار کران، مگر صُبحس چھِ ونان، "مےٚ چھُ أتھۍ کرُن، اگر نہٕ مےٚ اتہِ کوٚر، بہٕ کھٮ۪مہٕ زہر۔" راتھ تام چھِ أتھۍ رِشتس آسان یہِ کوٗر انکار کران، صُبحس چھِ ونان، "مےٚ چھُنہٕ امہِ ورٲے بیٚیہِ کُنہِ جایہِ کرنُے۔" اتھ چھِ ونان جادو۔ یہِ چھُ امام قرطبی رحمۃ اللہ علیہ بیان کران۔ والبغض، مٔنٛزۍ چھُ آسان دوست، یِم چھِ آسان اصل پانہٕ ؤنۍ محبت، مگر بیٚیِس دوستس چھُنہٕ یہِ خۄش گژھان۔ اِوٕن کہِ یہِ تہِ آو وٕچھنہٕ، ہاسٹلس منٛز ٲسۍ زٕے لڑکہٕ، ہاسٹلس منٛز ٲسۍ زٕے لڑکہٕ پران۔ یعنی تِم اوس روٗم اکھ اوس تِمن آمُت ہاسٹلس اندر دِنہٕ، خبر کمہِ علاقُک، اکھ اوس اکہِ علاقُک، بیٛاکھ اوس بیٚیہِ علاقُک۔ بیٛاکھ نفر چھُ، بیٛاکھ سٹوڈنٹ چھُ عٲلمس فون کران، دپان چھُس، "مےٚ حظ درٛاے بیڈ تل تٲویٖز، مےٚ حظ درٛاے بیڈ تل تٲویٖز۔" یہِ کُس آو اور ہٮ۪تھ؟ وٕچھ حظ، راتھ تام ٲسۍ یِم دوس زٕ اصل پٲٹھۍ، مگر ییٚلہِ أکِس ژاو کاڑٮ۪ن منٛز یہِ جادو کن، صُبحس چھِ آسان یِمن اکھ أکۍ سٕنٛز نفرت گٔمٕژ۔ اور یہِ چھُ امام قرطبی رحمۃ اللہ علیہ بیان کران۔ اور امہِ پتن، وبإلقاء الشرور حتى يفرق الساحر بين المرء وزوجه۔ جادوُک چھُ یوٗتاہ زیادٕ اثر پٮ۪وان زِ بٲژن دۄن چھِ جُدٲیی گژھان، یِتھ کٔنۍ مےٚ امہِ برونٛہہ تہِ بیان کوٚر۔ ويحول بين المرء وقلبه، اور یہِ انسان، أمِس چھُ یہِ جادو گژھان دِلس تہٕ پانس درمیان حٲیِل۔ یِتھ کٔنۍ محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ آو زِ نبی اکرم صلی اللہ علیہ وسلم ٲسۍ بعض اوقات نماز پران، امہِ پتہٕ ٲسۍ بیٚیہِ ہٮ۪وان سۄ نماز پرٕنۍ۔ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا ٲسۍ بیان کران، "تُہۍ کۄس حظ نماز پٔرِو یا رسول اللہ صلی اللہ علیہ وسلم؟" تِم ٲسِکھ فرمان، "مےٚ چھِنہ نماز پرنَے۔" مگر نبی اکرم صلی اللہ علیہ وسلم اوس یِوان جواب دِنہٕ، "تۄہہِ حض وٕنۍ نٮ۪ماز پٔروٕ؟" یوٗت اوس جادرُک اثر گوٚمُت رسول اکرم صلی اللہ علیہ وسلم۔ یہِ چھُ کائناتُک امام۔ ییٚلہِ أمِس پٮ۪ٹھ جادو گوٚو، اَمہِ پتہٕ کُس شخص وَنہِ مےٚ پٮ۪ٹھ ہیٚکہِ نہٕ جادو گٔژھِتھ کِہیٖنۍ تہِ نہٕ؟ مگر اَمہِ خٲطرٕ چھِ کینٛہہ تِم چیٖز، ییٚمہِ سۭتۍ نہٕ پتہٕ اَسہِ جادو پورِ کِہیٖنۍ تہِ نہٕ۔ انشاءاللہ تِم تہِ کرو أسۍ برونٛہہ کُنتھ بیان۔ لیکن فی الحال چھُ اَسہِ ییٚتٮ۪ن وٕچھُن اَمہِ جادوُک کوٗتاہ اثر چھُ آسان۔ اور اَمہِ پتہٕ کران امام قرطبی بیان، "وذلك بإدخال الآلام وعظيم الأسقام۔" اَمہِ پتہٕ چھِ آسان أمِس کالہٕ نٔر بِہِتھ۔ یہِ چھُ وَنان کالہٕ مےٚ نہ حض یہِ نٔرٕے وۄتھان۔ صُبحس چھُ یہِ وَنان مےٚ چھِ یِوان أچھے مٕژراونہٕ۔ اور کٲلۍ کٮ۪تھ چھُ یہِ وَنان مےٚ چھُ آسان پرٛٮ۪تھ دۄہ کَلَس دود۔ اور یہِ چھُ مُختٔلِف مرضن ہُنٛد، یہِ چھُ مُختٔلِف بٮ۪مارٮ۪ن ہُنٛد شِکار گژھان۔ وجہ چھُ آسان جود۔ أمِس چھُ جود آسان چلان۔ "وكل ذلك مدرك۔" اور یہِ سورُے چھُ أسۍ لبان پننہِ سوسایٹی اندر بالمشاہدہ۔ یہِ چھِ أسۍ پانے وٕچھان۔ راتھ تام اوس شخص ٹھیٖک اور آز چھُ بٮ۪مار۔ اور مےٚ تہِ چھُ پننہِ أکِس بیٚنہِ مُتعلِق بوٗزمُت، دَپان تٔمِس حض گٔے زنٛگے بِہِتھ۔ اللہ تعالیٰ ہَس کرو أسۍ زار پار، اللہ تعالیٰ کٔرِنَس شفایہِ کاملہ عطا۔ دَپان مکانَس کھالیوکھ دوٚیِم پور، تَنے پٮ۪ٹھ گوٚکھ۔ تُہۍ وٕچھِو، مطلب، سانہِ سوسایٹی اندر اَسہِ کیٛاہ سونٛچ چھُ بنیومُت۔ اَسہِ کیٛاہ سونٛچ چھُ بنیومُت؟ وَننہٕ چھُ یِوان، تِمو حض کوٚر خانٛدر، بیٚیہِ کوٚرُکھ وۄنۍ دوٚیِم پور تہِ، باقیَن آو نہٕ یہِ خۄش، بیٚنہِ گٔے زنٛگے بِہِتھ۔ اصل، یعنی ہٹا کٹا راتھ تام ٲس کٲم کران، آز چھِ بسترس اندر پران۔ اللہ تعالیٰ کٔرِن تٔمِس بیٚنہِ تہِ شفا کامل عطا۔ گوٚو، یہِ چھِ أسۍ پننیو نظرو سۭتۍ وٕچھان۔ "وإنكاره معاندة"، اور امیُک انکار ہٮ۪کو نہٕ أسۍ کٔرِتھ کِہیٖنۍ تہِ۔ کیٛازِ؟ یہِ چھُ روزمرہ سانہِ زندگی اندر یِوان لبنہٕ۔ اور امہِ پتہٕ وٕچھو أسۍ جادوٕکۍ کم کم نۄقصانات چھِ۔ جادوٕکۍ نۄقصانات چھِ دۄیہِ قٕسمٕکۍ۔ انفرٲدی طور چھِ أسۍ، یعنی وٕچھان أسۍ الگ اَتھ نۄقصان، اور سمٲجی طور تہِ چھِ اَتھ پتہٕ الگ نۄقصان۔ انفرٲدی طور یِم اَتھ نۄقصان چھِ، تِم چھِ، گۄڈٕنیُک نۄقصان چھِ کران علماء کرام بیان، "التفریق بین المرء وزوجه"۔ یہِ چھُس بہٕ بار بار کران بیان، تِکیازِ اکثر یُس زن وٕنکیٚس بٲژن اندر تنازٕ چھُ، سُہ چھُ جودُک اثر۔ یِمن چھُ آسان جودُک اثر۔ تی چھِ علماء کرام بار بار کران بیان زِ جودُک گۄڈٕنیُک چیٖز، گۄڈٕنیُک یُس زن اتھ منٛز نۄقصان چھُ، زِ امہِ سۭتۍ چھِ بٲژن دۄن درمیان یِوان جُدٲیی کرنہٕ۔ امہِ سۭتۍ چھُ یِوان طلاقس تام رشتہٕ واتناونہٕ۔ اور یِتھ کٔنٮ۪تھ چھِ أسۍ وٕچھان زِ دۄہ کھۄتہٕ دۄہ چھُ اکھ انسان وٕچھان پننہِ سوسایٹی اندر طلاقٕچ ریٹ چھِ بڑان۔ اور سرینگرس اندر چھُ یِوان یہِ رپورٹ لبنہٕ زِ اگر أسۍ سرینگرس اندر أکِس ؤریس اندر 100 نکاح چھِ گژھان، أتھۍ ؤریس اندر چھِ 100 منٛز 30 نکاحن طلاق گژھان۔ یہِ چھِ حالت سٲنۍ۔ تُہۍ وٕچھِو اَمہِ پَتہٕ اَکھ اِنسان کوٚت چھُ ووتمُت، زِ کوٚت کیٛاہ، مطلب، کٕم کٕم، یعنی تِم ہتھ کھنٛڈ چھِ یہِ اپناوان تاکہِ بیٚیِس مُسلمان بٲیِس دِمہٕ بہٕ تکلیٖف۔ اللہ تعالیٰ بچٲیِن أسۍ یِمو بُرٲیو نِش۔ اَمہِ پَتہٕ دوٚیِم چیٖز یُس اَمہِ جودٕ سۭتۍ چھُ یِوان کرنہٕ، سُہ گوٚو سحر الجنون۔ اَمہِ سۭتۍ چھُ کانٛہہ شخص یِوان پاگل بناونہٕ۔ راتھ تام اوس شخص ٹھیٖک، آز چھُ لوٗر تُلان، سارنٕے گرِکٮ۪ن بٲژن چوب دِوان۔ راتھ تام اوس شخص ٹھیٖک، آز چھُ رٲتۍ راتس آسان پھیران سڑکن۔ یہِ چھُ جادوُک اثر، أمِس پٮ۪ٹھ چھُ جادو آمُت کرنہٕ۔ اور ترٛیٚیِم چیٖز یُس أمِس پٮ۪ٹھ اثر چھُ یِوان کرنہٕ، سُہ گوٚو سحر المرض۔ أمِس چھُ یِوان بٮ۪مار بناونہٕ۔ أمِس چھُ پرٛٮ۪تھ دۄہ آسان أکِس نتہٕ بیٚیِس تانس دگ۔ یہِ چھُ بسترس آسان لٲرِتھ گوٚمُت، وجہ چھُ آسان جود۔ اور یِتھ کٔنٮ۪تھ چھُ بیٛاکھ اکھ نۄقصان امیُک گژھان۔ اور ژوٗرِم چیٖز، سحر المحبہ۔ کُنہِ جایہِ کٲنٛسہِ کورِ سوٗزُکھ لیوٚکھُکھ پیغام، أمۍ کورِ ووٚن، "نہ، بہٕ کرٕ نہٕ اَتہِ، یہِ چھُنہٕ لڑکہٕ دیٖندار کینٛہہ، مےٚ چھُ عالمیتن کٔرمٕژ، بہٕ کِتھ کٔنۍ کرٕ أمِس لڑکس سۭتۍ نکاح، مےٚ گژھن پگاہ اَتہِ مسٲیِل کھڑا۔" مگر یہِ لڑکہٕ چھُ ہٹ دھرم بنیومُت، أمِس چھُ واریاہ کال اوسمُت أمِس کورِ گوٚمُت پتے پکان، یہِ کِتھ کٔنٮ۪تھ مانہِ وۄنۍ وٕنکیٚس؟ أمِس چھُ شیطان ژامُت منٛز، أمۍ ترٛٲو دِلس اندر أمِس یہِ کتھ زِ ژٕ کر أمِس سۭتۍ جود، اور امہِ پتہٕ وٕچھُکھ ژٕ مانی نہٕ یہِ۔ امہِ پتہٕ ییٚلہِ یہِ أمِس جود چھُ لاگان کرُن، یہِ کوٗر چھِ پتہٕ ونان گرِکٮ۪ن، "بہٕ کھٮ۪مو زہر اگر نہٕ مےٚ أمِس لڑکس سۭتۍ کوٚر۔" حالانکہ یہِ چھُ آسان سورُے جادِ سۭتۍ۔ اور امہِ پتہٕ نکاح پتہٕ ییٚلہِ گژھان چھُ یِمن دۄن نکاح، یہِ رشتہٕ چھُنہٕ کامیاب آسان۔ کیازِ؟ یہِ چھُ آسان جود کِس بُنیادس پٮ۪ٹھ نکاح گوٚمُت۔ یِمن منٛز چھُنہٕ سُہ محبت، سُہ الفت یِوان لبنہٕ کِہیٖنۍ تہِ نہٕ۔ لہذا یُس یہِ محبت چھُ یِوان ترٛاونہٕ، یہِ چھُ یِوان جادٕ کہِ اعتبار۔ البتہ پرٛٮ۪تھ کُنہِ ساتہٕ آسہِ نہٕ یِہوٚے کنڈِشن کِہیٖنۍ تہِ نہٕ۔ مُمکِن چھُ کُنہِ ساتہٕ آسہِ، یعنی، مِس انڈرسٹینڈنگ گٔمٕژ، پتہٕ گژھِ سۄ دوٗر۔ یہِ چھُنہٕ دۄہے یہِ ضروٗری کینٛہہ زِ پتہٕ آسہِ سُہ جودٕے، اتھ پزِ اَسہِ خیال تھاوُن۔ بیٛاکھ اکھ یُس زن، یعنی، امہِ سۭتۍ نۄقصان چھُ، سُہ گوٚو سحر الخمول۔ یعنی اکھ شخص، یہِ اوس ٹھیٖک راتھ تام، آز گوٚو أچھن گاش۔ راتھ تام اوس ٹھیٖک، زنٛگے گٔے بِہِتھ۔ راتھ تام اوس ٹھیٖک، نٔرٕے چھَنہٕ وۄتھان۔ یہِ کیٛازِ چھُ گژھان؟ اَتھ چھِ أسۍ وَنان، یہِ چھُ جادوُک سُہ قٕسٕم، یَتھ أسۍ وَنان چھِ سحر الخمول۔ اَمہِ سۭتۍ چھُ یِوان اِنسان سُنٛد کانٛہہ خاص پارٹ بیٚہناونہٕ۔ راتھ تام اوس یہِ اَصٕل کَتھٕ کَران، مگر آوازٕے گٔے، یہِ چھُنہٕ کَتھٕے کَران وۄنۍ۔ یہِ تہِ چھُ جادوُک اثر۔ یِتھَے کٔنٮ۪تھ چھُ جادوٗ سۭتۍ بیٛاکھ اَکھ نۄقصان یِوان کرناونہٕ، سُہ گوٚو سحر الہواتف۔ سُہ گوٚو، یہِ اِنسان چھُ راتَس وٕچھان أڑجے یوتَن۔ یہِ چھُ راتَس آسان سرفن منٛز شیٚنٛگِتھ۔ یہِ چھُ راتَس آسان أنٛدۍ أنٛدۍ وٕچھان ہوٗنی یوتَن۔ یہِ چھُ رات، یعنی یہِ چھُ صُبحَس وۄتھان، أمِس چھُ آسان اورٕ قٕصے سرٛان گوٚمُت پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ دۄہ۔ أمِس پٮ۪ٹھ چھُ سحر یِوان کرنہٕ۔ أمِس پَزِ پَنُن پان بچاوُن، أمِس پَزِ شرعی علاج کَرُن۔ اور یہِ چھُ سُہ بٮ۪مٲرۍ، یہِ چھِ سۄ بٮ۪مٲرۍ، دُنیہکِس بٔڑِس کھۄتہٕ بٔڑِس ڈاکٹرس گٔژھِو، سُہ ونیو، "اسہِ کتہِ گوٚو یِمن ہُنٛد علاج؟" ژٕ گژھکھ کٲنٛسہِ تٔمِس عالمس نِش یُس ژےٚ کینٛہہ پھۄکھ وۄکھ دِیی، ژٕ کیٛازِ آوُکھ مےٚ نِش؟ مےٚ نِش چھُے نہٕ اتھ علاج۔ اور بیٚیہِ اگر پتہٕ گژھان تہِ چھُ کانٛہہ، اگر کانٛہہ گژھان تہِ چھُ ڈاکٹرس نِش، سُہ چھُ تٔمِس تمام ریٖلہٕ، ٹیسٹ تمام کران، دپان، "دود چھُنہٕ یِوان اتھِ۔" دود کتہِ یی اتھِ؟ دود کِتھ کٔنٮ۪تھ یی اَتھِ؟ اَتہِ دود چھُے نہٕ، أمِس چھُ بدل دود اور سُہ چھُ سحر۔ بعض اوقات چھُ یِتھ کٔنٮ۪تھ تہِ جادو یِوان کرنہٕ، شخصس چھُ آسان دود، مگر جادو کہِ ذٔریعہٕ چھُ یہِ دود یِوان چھُپاونہٕ، تاکہِ أمِس گوٚژھ نہٕ یہِ دود یُن اَتھِ کینٛہہ، ییٖتِس کالس یہِ موتس تام واتہِ۔ اور جادو سۭتۍ ہٮ۪کون اَصٕل پٲٹھۍ اکھ شخص مٲرِتھ۔ یہِ چھُ ییٖژاہ خطرناک تہٕ مٔکٕر عمل۔ انشاءاللہ کرو أسۍ برونٛہہ کُن یہِ تہِ بیان، جادو کِتھ کٔنۍ چھُ یِوان کماونہٕ۔ اور اَمہِ پتہٕ وٕچھِو تُہۍ، ییٚلہِ تہِ اکھ اِنسان آسہِ سونٛچان جادوَس مُتعلِق، سُہ آسہِ دَپان، یِمن جادوگرن پٮ۪ٹھ ٲسِن لعنت اللہ تعالیٰ سٕنٛز۔ اور اَمہِ پتہٕ وٕچھو أسۍ بیٛاکھ چیٖز، سُہ گوٚو ساروی کھۄتہٕ بوٚڑ نۄقصان یُس زَن جادوَس منٛز چھُ، سُہ گوٚو اِنسان چھُ گژھان شرکَس منٛز مُلوث۔ اَمہِ کھۄتہٕ بوٚڑ نۄقصان چھُے نہٕ کانٛہہ۔ اہل حدیث تہِ ٲسۍتن، بعض اوقات چھِ اہل حدیثس تہِ گژھان، دپان، مےٚ چھِ ییٚمِس کورِ گژھان کُنے جایہِ فرق۔ اَمہِ پتہٕ چھُ یہِ تہِ تُلان، یہِ تہِ چھُ پتہٕ تٔمِس اِنسانس نِش یِوان یُس مُشرِک چھُ آسان۔ اور پتہٕ چھِ أمِس الزام لگان، دپان چھِ، وٕچھ تہٕ ووتُکھ نہٕ وۄنۍ ژٕ تہِ توٚتُے۔ یہِ کیٛاہ چھُ آسان؟ یہِ چھُ شیطانس آسان ساروی کھۄتہٕ خطرناک ہتھیار۔ یُس یہِ توحیٖدس پٮ۪ٹھ وُنیُک تام مران اوس، یہِ اوس دپان، اگر مےٚ خبر کیٛاہ تہِ گژھِ، مگر توحیٖد ترٛاوٕ نہٕ بہٕ کینٛہہ۔ أمِس چھُ باسان، وۄنۍ چھُم اَکوے أمِس یِہوٚے ذٔریعہٕ، یِتھ کٔنۍ بہٕ یہِ شرکس تام واتناوان۔ یہِ چھُ أمِس گرٕ منٛز کانٛہہ ژھٕنان بٮ۪مار کٔرِتھ۔ اور یعنی شدت چھُ، محبت چھُ آسان پننِس اولاد سُنٛد، مٲلِس ماجہِ چھُنہٕ برداشت گژھان، یہِ چھُ اَمہِ پتہٕ تٔمِس مُشرِکس نِش یِوان، سُہ چھُس تٲویٖز لاگناوان۔ حالانکہ أمِس پزِ نہٕ توتہِ تہِ گژھُن کِہیٖنۍ۔ کیٛازِ؟ نبی اکرم صلی اللہ علیہ وسلم کوٚر بیان، "لا تشرک باللہ وان قتلت او حرقت"، زِ کِہیٖنۍ کٔرۍ زِ نہٕ رۄبِ کائناتس سۭتۍ شرک، اگرے ژٕ زالنہٕ تہِ یِکھ، اگرے ژٕ قتل تہِ یِکھ کرنہٕ، مگر توتہِ تہِ چھُے نہٕ رۄبس سۭتۍ شرک کرُن کِہیٖنۍ تہِ نہٕ۔ گوٚو، یِم چھِ تِم نۄقصان یِم انڈیویجولی چھِ، یعنی فردی چھِ، أکِس نفرس چھِ یِم نۄقصان گژھان۔ اَمہِ پتہٕ وٕچھو أسۍ سماجس پٮ۪ٹھ کیٛاہ، یعنی، اثر چھُ اَمہِ جودُک پٮ۪وان۔ گۄڈٕنیُک اثر، ہمساین منٛز چھِ لڑٲے گژھان۔ سیوٚد چھُ وٕچھان، یعنی، مثال، مےٚ چھُ اکھ، یعنی، قریٖبی اکھ پنُن دوس، تٔمۍ کوٚر مےٚ فون، دوٚپُن، "ژٕ یہِ سون۔" دوٚپُن، "دیوارس أنٛدۍ أنٛدۍ تُلۍ اَسہِ ستھ کۄکر زِندَے ٲسۍ۔" مےٚ وٕچھ پانہٕ۔ ستھ کۄکر ٲسۍ اور کۄکرن منٛز ٲسۍ تٲویٖز، تتھ پٮ۪ٹھ اوس ناو تہِ لیکھِتھ۔ تتھ منٛز چھُ مےٚ بِچور اکھ، یعنی، صاحب سۭتۍ، أہنٛدِس مٲلۍ سُنٛد ناو تہِ اوس لیکھِتھ۔ تُہۍ وٕچھِو، جادو کِتھ کٔنٮ۪تھ چھُ یِوان کرنہٕ سوسایٹی اندر وٕنکیٚس، زِ سیوٚد چھُ یِوان مُسلمان موتس تام واتناونہٕ۔ اور یِتھے کٔنٮ۪تھ اَمہِ پتہٕ گٔے لڑٲے، پُلیٖس کیس، یہِ چھِ أسۍ وٕچھان، یہِ چھُ جادو گژھان۔ سوسایٹی گٔے تباہ، وجہ چھُ جادو۔ اور أسۍ چھِ یِمن جادوگرن پننِس گرس اندر جاے دِوان اور اَمہِ پتہٕ پننہِ کورِ دپان، "نیر، پیٖر صٲب چھُے آمُت، أمِس دِ مۄٹھ۔" استغفر اللہ، استغفر اللہ۔ اللہ تعالیٰ بچٲیِن أمِس، یعنی، بے غیرتی نِش۔ اور أمِس ہیوٗ دیوٗس چھُنہٕ کٕہٕنۍ تہِ نہٕ، ییٚمۍ پیٖرس آسہِ پنٕنۍ کوٗر حوالہٕ کٔرمٕژ، ییٚمۍ پنٕنۍ خاندارن آسہِ پیٖرس حوالہٕ کٔرمٕژ، ییٚمۍ پنٕنۍ بیٚنہِ آسہِ پیٖرس حوالہٕ کٔرمٕژ۔ یہِ چھِ دیوٗسی، یہِ چھِ بے غیرتی، اور یۄس سٲنِس وٕنکیٚس گرس اندر چھِ یِوان لبنہٕ۔ اور یہِ چھُ گۄڈٕنیُک یُس زن سمٲجی طور چھِ أسۍ وٕچھان اَمیُک نۄقصان۔ اور دوٚیِم نۄقصان یُس زن سمٲجی طور چھُ گژھان، أسۍ چھِ اقتصٲدی طور، فاینانشل چھِ أسۍ گژھان دۄہ کھۄتہٕ دۄہ اَمہِ سۭتۍ پتھ۔ وۄنۍ ؤنِو تُہۍ، اَتھ کیٛاہ تَتھ سۭتۍ نتیٖجہٕ؟ وٕچھِو کِتھ کٔنۍ۔ اگر کُنہِ سوسایٹی اندر اصل مثال بچہِ 10 چھِ، یِم دَہوَے بچہِ چھِ پران، اگر پگاہ یِم ڈاکٹر بنن، انجینئر بنن، اَمہِ سۭتۍ میلیا سوسایٹی فٲیدٕ کِنہٕ نۄقصان؟ فٲیدَے میلہِ۔ مگر ییٚلہِ أسۍ یِمنٕے بچن پنُن لوٚگ جود کرُن، یِم کِتھ کٔنۍ بنن ڈاکٹر تہٕ انجینئر؟ یِم ہٮ۪کہٕ نا پتہٕ جودٕ سۭتۍ ڈاکٹر تہٕ انجینئر بٔنِتھ؟ اور نتیٖجہٕ نیرِ یہِ، اکنامکلی گٔے سٲنۍ یۄس زن اکنامی ٲس، سۄ گٔے ڈاوُن۔ تُہۍ وٕچھِو، اَسہِ چھُ باسان جود بس یہِ چھُ أکِس نفرس سۭتۍ تعلق تھاوان، نہ، بلکہِ چھُ یہِ سٲنِس سماجس سۭتۍ تعلق تھاوان۔ اور اَمہِ ذٔریعہٕ چھُ سون سماج دۄہ کھۄتہٕ دۄہ پتھ گژھان۔ یوٗت سٲنِس معاشرس اندر جود یی لبنہٕ، تیوٗت چھُ سٲنِس معاشرس اندر بٮ۪مارِ یِوان لبنہٕ۔ اور بیٛاکھ اکھ یُس زن اتھ منٛز نۄقصان چھُ، سُہ گوٚو سوسایٹی اندر گژھن خٲیِن زیادٕ اور امانت دار روزان کم۔ تِکیازِ یُس انسان جودس سۭتۍ چھُ آسان تعلق تھاوان، أمِس چھُ صرف آسان دھوکہٕ دیُن، أمِس چھُ صرف پٮ۪وان دھوکس کٲم ہیٚنۍ۔ اور نتیٖجہٕ چھُ نیران یہِ، اَتہِ چھُنہٕ سوسایٹی اندر بروسہٕ کرن وول آسٲنی نہٕ کانٛہہ۔ اور پتہٕ چھُو تُہۍ اکثر بوزان، دپان، ہے، آز کٔمِس حظ، کٔمِس پٮ۪ٹھ کرو بروسہٕ؟ آز نہ چھُنہٕ پننِس بٲیِس پٮ۪ٹھ بروسہٕ۔ یِم کتھ کیازِ چھِ أسۍ کران؟ تِکیازِ جودٕ سۭتۍ گٔے سانہِ سوسایٹی اندر یِم نۄقصان زِ سانہِ سوسایٹی اندر چھُ وٕنکیٚس خاین یِوان دُنہِکۍ لبنہٕ، مگر امانت دارس چھُنہٕ نوٚن الا ماشاء اللہ۔ اور امہِ پتہٕ چھِ أسۍ وٕچھان، یُس زن ساروی کھۄتہٕ بوٚڑ نۄقصان چھُ، سُہ گوٚو یہِ زِ روحٲنی بٮ۪مارِ گٔے عام۔ حسد، کینہٕ، بغض، یہِ گوٚو عام۔ سانہِ سوسایٹی منٛز چھِ زیادٕ یِوان لبنہٕ۔ اور تُہۍ وٕچھِو، بعض اوقات چھِ یہِ تہِ یِوان لبنہٕ زِ سوسایٹی چھِ بنیمٕژ، اَتہِ چھِ پاگلٕے یوت روزان، اَتہِ چھِ بٮ۪مارٕے یوت روزان، اَتہِ چھُنہٕ ٹھیٖک کٕہٕنۍ تہِ نہٕ۔ تۄہہِ منٛز ہیٚکہِ مےٚ کانٛہہ ؤنِتھ وٕنکیٚس، کانٛہہ وۄتھِ تھوٚد، اَمہِ پتہٕ وَنہِ، سانہِ گرٕ منٛز چھُنہٕ کٕہٕنۍ بٮ۪مار۔ مےٚ چھُنہٕ باسان، مےٚ چھُنہٕ باسان کانٛہہ کیٛاہ آسہِ سُہ یُس وَنہِ، سانہِ گرٕ منٛز چھُنہٕ وٕنکیٚس کٕہٕنۍ بٮ۪مار۔ کٕہٕنۍ ہیٚکہِ نہٕ ٲسِتھ۔ وجہ کیٛاہ چھُ؟ یہِ چھِ یِمے تعویٖذ، نظر یا باقٕے چیٖز۔ کیٛازِ اَسہِ ترٛٲے تِم شرعی علاج یِم ہٲومٕتۍ ٲسۍ اَسہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ وٕچھو أسۍ بیٛاکھ اکھ مسلہٕ، سُہ گوٚو وۄنۍ کِتھ کٔنۍ پرٛزناوِ اکھ عام اِنسان زِ یہِ ژاو میون گرٕ جادوٗگر کِنہٕ یہِ ژاو کانٛہہ، یعنی ییٚمِس أسۍ وَنان چھِ خۄدا دوس۔ یہِ کِتھ کٔنۍ، یعنی گۄڈٕنٮ۪تھ پرٛزناوِ اِنسان؟ علامت الساحر وٕچھو أسۍ، جادوٗگرس کۄم کۄم نِشٲنی چھِ؟ جادوٗگر سٕنٛز گۄڈٕنِچ نِشٲنی، ییٚلہِ ژٕ أمِس نِش گژھکھ، یہِ وَنہِ ژےٚ، وَن سا ناو کیٛاہ چھُے؟ ووٚنتھس ناو، مےٚ چھُ ناو ندیٖم۔ وَن سا ماجہِ کیٛاہ چھُے ناو؟ ییٚلہِ أمۍ ماجہِ ہُنٛد ناو پرُژھ، تُہۍ سَمجھِو زِ یہِ چھُ جادوٗگر، یہِ ہیٚکہِ نہٕ وۄنۍ خۄدا دوس ٲسِتھ۔ تِکیٛازِ جادوٗگرس چھُنہٕ جادوٗ چلٲنی، ییٖتِس کالس نہٕ أمِس ماجہِ ہُنٛد ناو آسہِ پَے۔ لہذا جادوٗگر پرٛژھِو نہٕ تۄہہِ مٲلۍ سُنٛد ناو، یہِ چھُ پرٛژھان ماجہِ ہُنٛد ناو۔ دوٚیِم چیٖز، یۄس أہٕنٛز علامت چھِ، یِتھ کٔنۍ تُہۍ پرٛزنٲیِو، یہِ چھُ جادوٗگر، سُہ گوٚو، یہِ دَپی ژےٚ، ژٕ کیٛاہ سا کَرَکھ کٲم؟ قمیٖض چھے نا قمیٖض، تَتھ أنۍ ژٕ ییٚکیٛاہ ییٚتنُک چَندٕ ژٔٹِتھ، سُہ دِزِ مےٚ۔ ییٚلہِ یہِ کانٛہہ کُنہِ کپرُک کانٛہہ خاص حصہٕ منٛگہِ نا، تُہۍ سَمجھِو زِ یہِ چھُ جادوٗگر۔ یا تہِ ہیٚکہِ یِتھ کٔنٮ۪تھ ؤنِتھ، دَپہِ ہے، بیٚیہِ ساتہٕ کیٛاہ سا اوٚنُتھ سُہ سفید قمیٖض یَزار یوٗرۍ، سُہ تھٲیزِ ییٚتۍ، سُہ چھُ مےٚ بکار، بہٕ ہاوَے ژےٚ پَتہٕ کھیل۔ تُہۍ سَمجھِو زِ یہِ چھُ جادوٗگر، یہِ چھُنہٕ خۄدا دوس کِہیٖنۍ تہِ نہٕ۔ بیٛاکھ اَکھ نِشٲنی چھِ یہِ، یہِ دَپی ژےٚ کرٛہُن کۄکُر أنۍ زِ۔ کرٛہُن کۄکُر، آز کَتہِ وۄنۍ کۄکُر، وۄنۍ گٔے ترقی یِمَن تہِ۔ ژٕ أنۍ زِ کَٹھ، مگر مےٚ چھُنہٕ کَٹھ ضوٚرَتھ کینٛہہ، ژٕ أنۍ زِ کَلہٕ ہِر تہٕ پاتہِ ژَکھ۔ حالانکہِ عام چھِ أسۍ وٕچھان یی، کَلہٕ ہِر تہٕ پاتہِ ژَکھ چھِنہٕ أسۍ کھٮ۪وان، یا پٔژھِس تہِ تھاوو نہٕ۔ یہِ چھُ منٛگان کَلہٕ ہِر تہٕ پاتہِ ژَکھ۔ اور یَپٲرۍ کوٚر رسوٗلِ اکرم صلی اللہ علیہ وسلم بیان زِ أڑجہِ چھِ خوراک کٕمَن ہُنٛد؟ سانٮ۪ن باین جِنَن ہُنٛد۔ حالانکہِ یِمَن منٛز تہِ چھِ کینٛہہ نیک اور کینٛہہ چھِ یِمَن منٛز بد۔ اور ییٚلہِ یِتھ کٔنٮ۪تھ یہِ کانٛہہ خاص جانور منٛگی، ژٕ سَمجھِ زِ یہِ چھُ جادوٗگر۔ اور ژوٗرِم چیٖز، وۄنۍ اگرے یہِ پَرُن لاگہِ، یہِ پَرِ نہٕ تھدِ تھدِ کینٛہہ۔ یہِ آسہِ پَران پانسٕے سۭتۍ أنٛدرٕ کِنی۔ کیٛازِ؟ یہِ کیٛاہ پَران چھُ؟ یہِ چھُ پَران پَنُن فخر۔ یہِ چھُ آسان پَران یا سلیمانُ، یا حمانُ، یا شیطانُ، یا فرعونُ۔ یہِ چھُ آسان یِمَن تمامَن منٛگان مدد۔ گوٚو، یہِ منٛگہِ نہٕ تھدِ تھدِ، یہِ پَرِ نہٕ تھدِ تھدِ، یہِ پَرِ أنٛدرٕ کِنی۔ یہِ چھِ بیٛاکھ نِشٲنی۔ بیٛاکھ نِشٲنی، یہِ دِیی ژےٚ تعویٖذ۔ تعویٖذ یُتھُے دِیی، دَپی کھوٗلۍ زِ نہٕ کینٛہہ۔ یہِ نہٕ تعویٖذ کھولَکھ، پَتہٕ کھالَکھ مےٚ، دَپی تعویٖذ کھوٗلۍ زِ نہٕ کِہیٖنۍ۔ اور آز چھُ المیہ یہِ، آز چھِ یِم کَران کٲم، یِم چھِ مۄہر تھاوان بَنٲیِتھ۔ یِم چھِ تھاوان مۄہر بَنٲیِتھ۔ مِثال، شخص آو، أمۍ ووٚن أمِس، "مےٚ چھُ کَلہٕ دود۔" یہِ چھُ دَپان أمِس، "یہِ گٔے کَلہٕ دود، یہِ چھِ مۄہر ترٛاوان چھُس۔" اور تُہۍ وٕچھِو بے غیرتی کۭژاہ چھِ۔ یہِ چھُ وَنان کورِ، "ژٕ تُل پَنُن فِراک تھوٚد، بہٕ ترٛاوَے ژےٚ ییٚتٮ۪ن سیٖل۔" یہِ چھِ بے غیرتی، یہِ چھُ سٲنِس معاشرَس منٛز یِوان لَبنہٕ۔ یِمو چھُ وۄنۍ سیٖلہٕ تھامژٕ جایہِ اَمہِ بدلہٕ بَنٲیِتھ۔ اور اَمہِ پَتہٕ چھِس وَنان، 40 دۄہَن کٔرۍ زِ نہٕ سرٛان کِہیٖنۍ۔ یہِ چھُ جادوٗگر۔ یہِ چھُنہٕ خۄدا دوس، یہِ چھُ جادوٗگر سٕنٛز عمل، ییٚمِس نِش ژٕ گوکھ۔ اور بعض اوقات چھِ یہِ تہِ وَنان، یہِ کٔرۍ زِ کٲم، یہِ تٲویٖز ترٛٲوۍ زِ کۄلہِ بٔٹھِس پٮ۪ٹھ، یہِ نہٕ پَتہٕ پَتھ کُن نظر دِ، یہِ چھُ جادوٗگر، یہِ چھُنہٕ خۄدا دوس، یہِ چھُ علامت الساحر، یِم چھِ أمِس جادوٗگر سٕنٛز نِشٲنی۔ اور شیٚیِم چیٖز، سُہ گوٚو یہِ وَنی ژےٚ، کوٗشِش کٔرۍ زِ لُکَن نِش روٗزِ دوٗر، الگ تھلگ ٲسۍ زِ روزان۔ کٲنٛسہِ نِش روٗزِو نہٕ کِہیٖنۍ تہِ نہٕ۔ ییٚلہِ یہِ وَنیو تۄہہِ کانٛہہ، تُہۍ سَمجھزیو، یہِ ہیٚکہِ نہٕ وۄنۍ خۄدا دوس ٲسِتھ۔ یہِ چھُ کُس؟ یہِ گوٚو سُہ شخص یُس زَن جادوٗگر چھُ، کٲفِر، اور یہِ بَنایہِ مےٚ تہِ کٲفِر۔ گوٚو، یِم چھِ علامت الساحر۔ یِتھ کٔنۍ أسۍ پرٛزناوو جادوٗگر کُس چھُ۔ اور اَمہِ پَتہٕ کَرو أسۍ بیٛاکھ اَکھ چیٖز بیان، سُہ گوٚو اسباب السحر۔ جادوٗ کیٛازِ چھُ یِوان کرنہٕ؟ اور أسۍ کِتھ کٔنۍ چھِ پننِس معاشرس اندر اتھ جادوس یعنی جاے دِوان؟ علماء کرام چھِ کران گۄڈٕنیُک وجہ بیان، سُہ گوٚو قلت العلم و کثرت الجہل۔ علم ییٚلہِ کم اوس، ییٚلہِ نہٕ پَیی ٲس کُس چھُ جادوٗگر تہٕ کُس چھُ خۄدا دوس، نتیٖجہٕ چھُ نیران یہِ زِ أسۍ چھِ گژھان یِمن کٲفرن نِش، بلکہِ یِم چھِ کٲفِر سیوٚدُے۔ أسۍ چھِ یِمن جادوٗگرن نِش گژھان اور اَمہِ پتہٕ پنُن ایٖمان تہِ کٕنان اور اَمہِ پتہٕ پنُن عزت تہِ کٕنان۔ گوٚو، یہِ چھُ، یوٗتاہ اَسہِ نِش علم آسہِ، تیوٗتاہ بچو أسۍ یِمو جادوٗگرو نِش۔ دوٚیِم چیٖز، سُہ گوٚو عدم التوکل علی اللہ۔ أسۍ چھِنہٕ رۄبَس پٮ۪ٹھ بھروسہٕ کران۔ ییٚلہِ اہل حدیثس تہِ چھِنہ پَتہٕ واتان کٲشِر پٲٹھۍ ژٔکِس تَل، سُہ تہِ دَپان پَتہٕ، ہے، بہتر چھُ وۄنۍ پیٖر سٕنٛدِ نِش گژھُن، بہتر چھُ وۄنۍ آستانٕے کھسُن۔ گوٚو، أمِس تہِ چھُنہٕ پَتہٕ اَمہِ ساتہٕ بھروسہٕ روزان اللہ تعالیٰ ہَس پٮ۪ٹھ۔ لہذا أکِس مُسلمانَس پٮ۪ٹھ چھُ واجب زِ یہِ آسہِ رۄبَس پٮ۪ٹھ بھروسہٕ کران اور یہِ آسہِ نہٕ یِمَن، یعنی یِمَن ساحرَن تہٕ کاہِنَن تہٕ جادوٗگرَن نِش گژھان کِہیٖنۍ تہِ نہٕ۔ اور ترٛیٚیِم چیٖز، ییٚمہِ کہِ وجہ سۭتۍ جادوٗ چھُ گژھان، سُہ گوٚو الانتقام۔ أسۍ چھِ یژھان اکھ أکِس بدلہٕ ہیوٚن۔ ییٚلہِ حسد اوس، ییٚلہِ وُچھ ہمساین کھول دوٚیِم پور، یہِ چھُ لاگان حسد کرُن۔ اور حسد چھُ أمِس واتناوان جادوٗ کرنَس نِش۔ اور نتیٖجہٕ چھُ نیران یہِ، یِم چھِ اکھ أکِس سۭتۍ نفرت لاگان کرٕنۍ۔ گوٚو، یِم چھِ بُنیٲدی وجہ، ییٚمہِ سۭتۍ أسۍ اکھ أکِس سۭتۍ نفرت چھِ کران۔ اَمہِ پتہٕ وٕچھو أسۍ، تُہۍ وٕچھِو کوٗتاہ موٚکوٗر چھُ یہِ چیٖز۔ سُہ گوٚو طریٖقۃ الحصول۔ جادوٗگر کِتھ کٔنۍ چھُ یہِ جادوٗ حٲصِل کران؟ تُہۍ وٕچھِو کوٗتاہ موٚکوٗر چھُ آسان۔ اور أسۍ چھِ أمۍ سٕے پننِس گرس اندر جاے دِوان۔ أسۍ چھِ پنٕنۍ کوٗر أمۍ سٕے حوالہٕ کران۔ گۄڈٕنیُک چیٖز، ییٚمہِ سۭتۍ أمِس یہِ جادوٗ حٲصِل چھُ گژھان، یہِ چھُ سورۃ الفاتحہ پِشاب سۭتۍ لیکھان۔ أمِس گژھِ نہٕ تیٖتِس کالَس جادوٗ حٲصِل، ییٖتِس کالَس نہٕ یہِ قرآن پِشاب سۭتۍ لیکھِ، بیٚیہِ لیکھِ اُلٹہٕ، یعنی یہِ کَرِ پَتَے سٹارٹ، غیر المغضوب علیہم ولا الضالین، پَتَے یی لیکھان لیکھان۔ پِشاب سۭتۍ چھُ یہِ، نجاست سۭتۍ چھُ یہِ لیکھان، قرآن چھِ آیت۔ اور دوٚیِم چیٖز، یہِ چھُ قرآنَس پٮ۪ٹھ لَتھ تھاوان۔ بعض اوقات چھُ یہِ کران کٲم، لۄکُٹ یُس پاکٮ۪ٹ قرآن چھُ آسان، یہِ چھُ سُہ موزَس منٛز تھاوان، 40 دۄہَن چھُنہٕ کڑٲنی نہٕ اَتھ، لَتہِ تَل چھُس تھاوان۔ اور أسۍ چھِ یِمَن جادوٗگرَن، اگرے بوزو نا، یعنی فلٲنۍ، یعنی نیٚبرِم کٲنٛسہِ انگریزَن حٲصِل تھوٚو قرآنَس پٮ۪ٹھ لَتھ، أسۍ گژھو تٔمِس ییٚتی پٮ۪ٹھ سۄ لَتھ ژَٹنہِ۔ مگر یُس گَرَس منٛز ژٕ أمِس جاے چھُکھ دِوان، أمۍ چھُ 40 دۄہَن تھوٚمُت یہِ قرآنِ مجیٖد اَتھ، یعنی کھۄرَس تَل۔ أمِس چھُکھ ژٕ وَنان، أمۍ سٕنٛدِ خٲطرٕ ہسا لاگہٕ بہٕ وازٕ۔ ییٖتِس کالَس گژھِ نہٕ أمِس یہِ جادوٗ حٲصِل کِہیٖنۍ تہِ نہٕ۔ اور ترٛیٚیِم چیٖز، یہِ چھُ نٮ۪ماز پَران کُنہِ ساتہٕ، مگر پَرِ بے وضوٗ۔ اگر أمۍ کُنہِ ساتہٕ نٮ۪ماز پٔر تہِ، أمِس چھِ پٮ۪وان نٮ۪ماز پَرٕنۍ بے وضوٗ۔ اور بیٚیہِ چھُ غسل، 40 دۄہَن ییٚلہِ نہٕ غسل کوٚرُن تہٕ وضوٗ کَتہِ کَرِ پَتہٕ؟ ژوٗرِم چیٖز، یہِ چھُ کَران کَٹھ ذبح، مگر کٔمۍ سٕنٛدِ خٲطرٕ؟ جِنَن ہٕنٛدِ خٲطرٕ، شیطان سٕنٛدِ خٲطرٕ۔ شیطان سٕنٛدِ خٲطرٕ چھُ یہِ کَٹھ ماران، دانٛد ماران، کۄکُر ماران۔ اور اَمہِ پَتَن چھُ، یعنی بعض اوقات سُہ خوٗن جمع کران، پَتہٕ لگان تٔمۍ سُنٛد قرآن لیکھُن۔ یِتھَے کٔنٮ۪تھ بیٛاکھ چیٖز، یہِ چھُ حیضُک خوٗن اَنان، اَمہِ پَتہٕ حیض کہِ خوٗنہٕ سۭتۍ تہِ قرآن چہِ آیتہٕ لیکھان۔ یہِ چھُ ساروی کھۄتہٕ موٚکوٗر جود۔ ساروی کھۄتہٕ موٚکوٗر جود چھُ یِتھَے کٔنۍ یِوان کرنہٕ۔ اور بیٛاکھ اَکھ چیٖز، یہِ چھُ شیطانَس سجدٕ کران۔ ییٖتِس کالس نہٕ یہِ شیطانس سجدٕ کرِ، أمِس گژھِ نہٕ جادو حٲصِل کِہیٖنۍ تہِ نہٕ۔ اور ساروی کھۄتہٕ خطرناک جودُک اثر چھُ آسان تٔمِس اِنسانس، ییٚمِس جود آسہِ آمُت چاناونہٕ، چاہے ترٛیشہِ منٛز ترٛووہس، بتس منٛز ترٛووہس یا کُنہِ تہِ منٛز ترٛووہس، اَمہِ پتہٕ آوُس چاناونہٕ، أمِس بِچارس چھُ ساروی کھۄتہٕ زیادٕ جود کران اثر۔ لہذا گوٚژھ خیال تھاوُن یِمن چیٖزن ہُنٛد۔ اَمہِ پتہٕ روٗدۍ اَسہِ کینٛہہ مِنٹ، یِمن مِنٹن منٛز کرو أسۍ بیان۔ وۄنۍ، یعنی اَسہِ چھُنہ پَے، نبی اکرم صلی اللہ علیہ وسلم فرمو، "لکل داء دواء"، پرٛٮ۪تھ مرضس چھُ اسلامس منٛز علاج۔ اور اکھ عظیٖم تریٖن کتاب چھِ لیٖچھمٕژ امام ابن القیم رحمۃ اللہ علیہ، تتھ چھُ ناوٕے طب نبوی۔ یعنی نبی اکرم صلی اللہ علیہ وسلمو کم کم دوا چھِ أسۍ بیان کٔرمٕتۍ۔ اگر جادو وَنہِ أسۍ، یہِ چھِ خطرناک تریٖن بٮ۪مٲرۍ، اتھ آسہِ بیان کوٚرمُت علاج محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابن القیم رحمۃ اللہ علیہ چھُ بیان کران، دپان، جادو ہسا ہٮ۪کو یِمو یا باقٕے علماء کرامو تہِ چھُ یہِ بیان کوٚرمُت، جادو کِتھ کٔنۍ ہٮ۪کو أسۍ ختم کٔرِتھ؟ گۄڈٕنیُک طریٖقہٕ، اگر کٲنٛسہِ جادو روٚٹ، مثال، أمۍ روٚٹ تٲویٖز، اَمہِ پتہٕ کھُلایہِ یہِ تٲویٖز، اگر اَتھ تٲویٖزس پٮ۪ٹھ قرآن چھُ لیکھِتھ، یہِ زالہِ، سوٗر ترٛایہِ آبس منٛز۔ اگر رٕکھٕ وٕکھٕ چھےٚ دِتھ یا 1 2 3 4 چھُ لیکھِتھ، یہِ کرِ کٲم، یہِ ژھٕنہِ یہِ دٲرِتھ، مۄکلیو جود، اَتھ روزِ نہٕ پتہٕ اثر۔ یا أمۍ رٔژ بعض اوقات لوٚب أمۍ گُڑِنۍ، گُڑنہِ چھِ یِمے سٕژنہِ ٹھٲسِتھ، یہِ کڑِ سٕژنہِ وٕژنہِ نٮ۪بر، ژٹٮ۪س تہٕ ژھٕنٮ۪س دٲرِتھ، مۄکلیو جود۔ یا بعض اوقات ہیٚکہِ بیٚیہِ کُنہِ ساتہٕ تہِ، بیٚیہِ کُنہِ پٮ۪ٹھ تہِ جود ٲسِتھ، یُتھُے سُہ یعنی ختم یی کرنہٕ، جودُک اثر مۄکلیو۔ دوٚیِم چیٖز، وۄنۍ لوٚب نہٕ جود کِہیٖنۍ، وۄنۍ چھُ جود کوٚرمُت، مگر یہِ چھُنہٕ اَتھِ یِوان کِہیٖنۍ تہِ نہٕ۔ أمۍ سٕنٛدِ خٲطرٕ کیٛاہ چھُ؟ أمۍ سٕنٛدِ خٲطرٕ چھُ قرآن منٛز یِم آیتہٕ۔ گۄڈٕنیُک، یہِ آسہِ پَران سورۃ الناس، سورۃ الفلق، کنٹِنیوٗ روزِ یہِ پَران پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ دۄہ۔ یہِ آسہِ پَران سورۃ الاعراف، آیت نمبر 117 پٮ۪ٹھ 124 تام۔ یہِ آسہِ پَران سورۃ یونس، آیت نمبر 79 پٮ۪ٹھ آیت نمبر 82 تام۔ یہِ آسہِ پَران سورۃ طٰہٰ، آیت نمبر 65 پٮ۪ٹھ آیت نمبر 69 تام۔ یہِ آسہِ پَران آیت الکرسی، یۄس سورہ بقرہ آیت نمبر 255 چھےٚ۔ یہِ آسہِ پَران سورۃ الفاتحہ۔ یہِ آسہِ پَران یہِ قرآن منٛز۔ اور اَمہِ پَتہٕ یُس بیٛاکھ اَکھ چیٖز چھِ، دُعا کم کم آسہِ یہِ کَران؟ دُعا ہیٚکہِ یہِ واریاہ کٔرِتھ، لیکن بُنیٲدی طور آسہِ زٕ دُعا کَران۔ اَکھ دُعا، اللہم رب الناس، مالک الناس، اشف انت شافی، لا شفاءک الا شفاء لا یغادر سقما۔ یہِ آسہِ یہِ دُعا پَران۔ یہِ آسہِ صُبحس ؤتھِتھ ترٛیٚیہِ لَٹہِ یہِ دُعا پَران، بسم اللہ الذی لا یضر مع اسمہ شیء فی الارض ولا فی السماء وہو السمیع العلیم۔ یہِ آسہِ شامَس شۄنٛگنہٕ برٛونٛہہ یہِ دُعا پَران۔ یا بہتر چھُ یہِ، یعنی فجر نٮ۪مازِ پٮ۪ٹھ طلوع آفتابَس تام پَرُن، یا شامَس چھُ یہِ پَرُن شام پٮ۪ٹھ کھۄفتَنَس تام۔ گوٚو، یہِ آسہِ یِم دُعا پَران۔ اور ژوٗرِم چیٖز، یہِ آسہِ حجامت کران۔ اگر أمِس باسان چھُ مےٚ چھِ نَرِ دود، یہِ کرنایہِ اَتھ حجامت، کپِنگ تھیرپی یَتھ وَنان چھِ، سُہ گنٛدٕ خوٗن یِوان نٮ۪بر کڑنہٕ۔ یہِ فرمو رسول اللہ صلی اللہ علیہ وسلم، یہِ ہسا چھُ علاج جادوَس۔ اور علماء کرامو تہِ چھُ یہِ بیان کوٚرمُت۔ پوٗنٛژِم چیٖز، سُہ گوٚو التمر الاجوا۔ یہِ آسہِ اجوا کھٔزٕر کھٮ۪وان۔ کھٔزرَن چھِ 100 قٕسم۔ کھٔزرَن چھِ 100 قٕسم۔ اور ہَتو منٛز چھُ اَکھ عظیٖم تریٖن کھٔزٕر یِوان لَبنہٕ، سُہ گوٚو اجوا۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، صحیح بخارِچ روایت چھےٚ، ییٚمۍ صُبحٲے ستھ کھٔزٕر کھیٚیہِ، تٔمِس نہ پوٚرِ دۄہَس جادو اور نہ پوٚرِ تٔمِس دۄہَس زہر۔ ییٚمۍ شامَس کھیٚیہِ، تٔمِس نہ پوٚرِ شامَس، یعنی رات کیُتھ جادو اور نہ پوٚرِ تٔمِس زہر۔ گوٚو، یہِ چھُ، ییٚمِس اجوا کھٔزٕر آسہِ، اگر کانٛہہ کھیٚیہِ، سُہ تہِ ہیٚکہِ جادو نِش بٔچِتھ۔ اَمہِ پَتہٕ شیٚیِم علاج، سُہ گوٚو استعمال الورق السدر مع الرقیہ۔ یا سِدر پَنہٕ ؤتھٕر اَنان۔ یہِ چھُ اَکھ خاص اَکھ کُل، ییٚتہِ تہِ چھُ یہِ کُنہِ کُنہِ جایہِ یِوان لَبنہٕ۔ یِم حظ أسۍ مَیتَس چھِ ترٛاوان آبَس منٛز تِم پَنہٕ ؤتھٕر۔ تۄہہِ چھُو پَے تِم؟ تِم چھِنہ تِم پَنہٕ ؤتھٕر ترٛاوان، اَصٕل چھُ سُہ سۄنَت ترٛاوُن، سُہ سِدرِ پَنہٕ ؤتھٕر ترٛاوٕنۍ تَتھ آبَس منٛز۔ نبی اکرم صلی اللہ علیہ وسلم تہِ چھُ یہِ علاج کوٚرمُت بیان، اور علماء کرام تہِ چھِ بیان کران، یَتھ منٛز ابن باز چھُ لیکھان رسالۃ فی حکم السحر والکہانہ، تَتھ منٛز چھِ یِم کران بیان زِ یہِ ہسا آسہِ یِم پَنہٕ ؤتھٕر ترٛاوان اَتھ آبَس منٛز، چاہے دٔگتن یا یِتھَے کٔنۍ ترٛٲوتن۔ اَمہِ پَتہٕ آسہِ اَمہِ منٛز چٮ۪وان تھوڑا اور باقٕے سۭتۍ آسہِ غسل کران۔ اور ابن باز رحمۃ اللہ علیہ چھُ بیان کران یا ابن القیم رحمۃ اللہ علیہ چھُ بیان کران، خاص کر ہسا چھُ یہِ تٔمِس علاج ییٚمِس نہٕ بچے آسہِ زٮ۪وان، تِکیٛازِ یہِ تہِ چھُ یِوان یہِ بچہِ رُکناونہٕ جادِ سۭتۍ۔ لہذا ییٚمِس نہٕ اللہ تعالیٰ ہن یہِ اولادٕچ نعمت چھِ عطا کٔرمٕژ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ یہِ بہتریٖن شرعی علاج۔ تہٕ سُہ آسہِ یِم پَنہٕ ؤتھٕر ترٛاوان کَتھ منٛز؟ آبَس منٛز۔ اَمہِ پَتہٕ آسہِ اَمہِ منٛز کینٛہہ چٮ۪وان، مگر بیٚیہِ اَتھ سۭتۍ سۭتۍ چھُ اَتھ پھۄکھ دیُن گۄڈٕنٮ۪تھ۔ پھۄکَس منٛز چھِ یِمَے چیٖز پَرٕنۍ، یِم مےٚ پَتھ کُنَتھ ؤنۍ، قرآن چہِ کینٛہہ آیتہٕ بیٚیہِ دُعا۔ اور اَمہِ پَتہٕ چھُ بیٛاکھ اَکھ چیٖز، سُہ گوٚو یُس اَتھ یعنی علاج چھُ، ساروی کھۄتہٕ بوٚڑ علاج، سُہ گوٚو توحیٖد۔ اللہ تعالیٰ ہَس پٮ۪ٹھ گوٚژھ بھروسہٕ تھاوُن۔ یوٗتاہ أکِس اِنسانَس اللہ تعالیٰ ہَس پٮ۪ٹھ بھروسہٕ آسہِ، تیوٗتاہ بچہِ سُہ اَمہِ جودٕ نِش۔ اور بیٚیہِ گٔژھ کثرت سان اللہ تعالیٰ سٕنٛز ذِکر کَرٕنۍ۔ ذِکر و اذکار، لۄکٕٹ اَکھ 10-20 رۄپیَن آسہِ کِتاب یِوان، حصن المسلم چھُ تَتھ ناو، سۄ تھٲیِو تُہۍ پنٛنِس گَرَس اَندَر۔ اَمہِ پَتہٕ ٲسِو صُبحٕکۍ اذکار پَران، شامٕکۍ اذکار پَران، تُہٕنٛدِس گَرَس اَندَر یی نہٕ کٕہٕنۍ تہِ نہٕ بَلاے۔ انشاءاللہ، اللہ تعالیٰ ہَس منٛگو أسۍ اَمہِ شر نِش نجات۔ وآخر دعوانا أن الحمد لله رب العالمين۔